اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. پیارے بچوں السلام علیکم. راتھ پوٚر اَسہِ آلمپک کھیل تہٕ اَتھ چھِ اَسہِ آز یہِ چھِ 7مہِ جمٲژ ہُنٛد اُردو. آز چھِ اَسہِ اَتھ پَرُن 2م پیرا. यूनानी ओलंपिक खेलों का ये सिलसिला 394 ईस्वी तक जारी रहा. फिर ये मुकाबले बंद हो गए और ओलंपिया के मैदान में सन्नाटा छा गया. खेलों का ये सिलसिला 1500 साल तक बंद रहा. 19वीं सदी के आखिर में एक फ्रांसीसी नौजवान कोबेतीन ने ओलंपिक खेलों को फिर से शुरू करने की तहरीक शुरू की. इसका ख्याल था कि दिमाग के साथ जिस्म की नशोनुमा भी ज़रूरी है. वो खुद ओलंपिया गया और वहाँ इसको ख्याल आया कि क्यों न खेलों के मुकाबले बैनुल अक़वामी सतह पर शुरू किए जाए. इसने 1894 ईस्वी में दुनिया भर के खेल कूद के नुमाइंदे को दावत दी. ये जलसा बहुत कामयाब हुआ और सब ने तायद की कि ओलंपिक खेलों को फिर से शुरू किया जाए. हिमायत कर सर. चनाचे सबसे पहले यूनान के शहर नेत्र का इंतखाब हुआ और 6 अप्रैल 1896 ईस्वी को फिर से ओलंपिक के खेल शुरू हो गए. ओलंपिक खेलों की तारीख में कोबेतीन का नाम हमेशा जिंदा रहेगा. 1896 ईस्वी में जब ओलंपिक खेल दोबारा शुरू हुए तो सिर्फ 13 मुल्कों के खिलाड़ी शरीक हुए. अब ये खेल हर चौथे साल होने लगे और इनकी मकबूलियत बराबर बढ़ती चली गई. 1908 ईस्वी के खेलों तक ओलंपिक खेल दुनिया भर में मशहूर हो गए. यहाँ तक कि 1912 ईस्वी में जब सोडियन के दारुल खिलाफा स्टॉकहोम में ओलंपिक खेल हुए तो इनमें तमाम बरअज़मों के लगभग 2500 खिलाड़ियों ने हिस्सा लिया. इनमें सतून औरतें भी शामिल थीं. फिर तो जंग अज़ीम के ज़माने को छोड़कर हर 4 साल के बाद मुख्तलिफ मुल्कों में खेलों का ये बैनुल अक़वामी मुकाबला ओलंपिक खेलों के नाम से होता रहा. इसके इंतज़ाम के लिए आला सतह की एक बैनुल अक़वामी कमेटी है जिसमें हिस्सा लेने वाले मुख्तलिफ मुल्कों के नुमाइंदे होते हैं. इन खेलों की तैयारी पहले से शुरू हो जाती है और हर मुल्क में कौमी मुकाबलों के ज़रिए अच्छे खिलाड़ियों का इंतखाब किया जाता है. 1928 ईस्वी के ओलंपिक मुकाबले हिंदुस्तान में खेलों की तारीख में बड़ी अहमियत रखते हैं क्योंकि इनमें हिंदुस्तान ने हॉकी में पहली बार सोने का आलमी तमगा हासिल किया था. दूसरी जंग अज़ीम में फिर ये खेल न हो सके लेकिन जंग ख़त्म होने के बाद 1948 ईस्वी में लंदन में ओलंपिक मुकाबले हुए जिनमें 122 मुल्कों के 10,000 खिलाड़ियों ने हिस्सा लिया. इन मुकाबलों को अपनी शान है. ओलंपिक खेल शुरू होने से पहले जब खिलाड़ी कदम से कदम मिलाकर स्टेडियम में चलते हैं तो सबसे आगे यूनान के खिलाड़ी होते हैं. इसके बाद हरूफ तहजी के एतबार से दूसरे मुल्कों के खिलाड़ी होते हैं. मेज़बान मुल्क के खिलाड़ियों का दस्ता आखिर में होता है. इस मौके में बेशुमार कबूतर छोड़े जाते हैं और फिर सबकी नज़रें इस खिलाड़ियों पर पड़ती है जो ओलंपिक की मशाल के लेकर स्टेडियम में दाखिल होता है. ये मशाल सबसे पहले ओलंपिया में सूरज की किरणें से रोशन की जाती है. उसे एक के बाद एक खिलाड़ी दूसरे को देता हुआ इस मुल्क की तरफ बढ़ता है जहां इस साल के ओलंपिक खेल होते हैं और इस तरह मशाल मुल्कों और शहरों होती हुई वहां पहुंचती है जहां खेलों के लिए सब
لوگ جمع ہوتے ہیں جب تک کھیل جاری رہتے ہیں یہ مشعل جلتی رہتی ہے اور کھیلوں کے ختم ہونے پر اسے بجھا دیا جاتا ہے اور اس وقت اگلے اولمپک کھیلوں کے ملک اور شہر کا اعلان بھی کر دیا جاتا ہے۔ اولمپک کھیلوں کا اپنا جھنڈا ہے، اس کی زمین سفید ہے جو امن کی نشانی ہے۔ سفید زمین پر نیلے، پیلے، کالے، سبز اور لال رنگوں کے 5 دائرے ہیں جو ایک دوسرے سے ملے ہوتے ہیں۔ دائرے 5 براعظموں کی علامت ہے: ایشیا، آسٹریلیا، یورپ، شمالی امریکہ اور جنوبی امریکہ۔ لیکن اب یہ دائرے بین الاقوامی برادری کا نشان ہیں۔ ان 5 رنگوں میں ہر قومی جھنڈے کا کوئی نہ کوئی رنگ شامل ہے۔ یوں یہ دائرے تمام ملکوں کے میل جول کو ظاہر کرتے ہیں۔ اولمپک کا موٹو لاطینی زبان میں ہے جس کے معنی ہیں اور تیز اور اونچا، مضبوط، جو کھلاڑی کو تمام تر قوت کے ساتھ مقابلہ کرنے کے لیے آمادہ کرتا ہے۔ کھیلوں کی اہم بات محض جیتنا نہیں بلکہ ان میں حصہ لینا ہے۔ کہا جاتا ہے کہ لوگ کھیل کو کھیل کے جذبے کے ساتھ کھیلنا چاہیے۔ کھیلوں میں کبھی کبھی ایسا بھی ہوتا ہے کہ ہارنے والا اگرچہ مقابلے میں ہار جاتا ہے لیکن لوگوں کا دل جیتنے میں کامیاب ہو جاتا ہے۔ گوٚبریو یہِ مۄکلوو اَسہِ پٔرِتھ دَپان اولمپک کھیل ہسا ییٚلہِ سلسلہٕ روٗد امیُک جٲری سُہ روٗد 394 عیسویَس منٛز دَپان یہِ مقابلہٕ ہسا گوٚو بنٛد پَتہٕ پھر یہِ مقابلہ بنٛد ہو گیا مقابلہ ہسا گوٚو یہِ بنٛد یہِ گِنٛدُن ہسا گوٚو 2 دَرٮ۪ن ہُنٛد بنٛد تہٕ اَتہِ ہسا گوٚو اَتھ اولمپِیَس میدانَس منٛز ہسا گوٚو سُناٹا ژھۄپہٕ گٔے اَتہِ دَپان کھیلوں کا یہ سلسلہ 1500 سال تک بند رہا۔ کھیلن ہُنٛد یہِ سلسلہٕ ہسا روٗد 15 ؤرۍیَن تام بنٛد۔ پتہٕ ہسا کوٚر یہِ فرٛانٛس کیو نوجوانو ہسا کوٚرُکھ بیٚیہِ یہِ کھیلن ہُنٛد شروٗع گِنٛدُن ہسا کوٚرُکھ بیٚیہِ شروٗع۔ یِمن ہسا آو خیال دٮ۪ماغس منٛز سۭتۍ سۭتۍ دوٚپُکھ جسمٕچ نشو نما جسمُک ورزش تہِ ہسا چھِ اَسہِ ضروٗری تہٕ أسۍ ہسا گِنٛدو وۄنۍ بیٚیہِ یہِ خود اولمپیا گیا اور وہاں اس کو خیال آیا یہِ ہسا گوٚو خۄد پانے ہسا گٔے یِمن ہسا آو خیال دوٚپُکھ کھیلن سۭتۍ ہسا چھِ اَسہِ ہسا چھِ کَرُن مطلب بین الاقوامی سطح پر کیے گئے بین الاقوامی مختلف قومن درمیان ہسا چھِ اَسہِ یہِ گِنٛدُن مختلف قومن کے درمیان چھِ اَسہِ گِنٛدُن تہٕ أسۍ دَپان 1894 منٛز ہسا گٔے کینٛہہ نُمایندن دِژٕکھ یِمو دعوت کینٛہہ کھیل کوٗد یِم ہسا گِنٛدان ٲسۍ تِمن دِژٕکھ دعوت دوٚپُکھ اَتھ جلسس منٛز یہ جلسہ بہت کامیاب ہوا یہِ جلسہ ہسا گوٚو واریاہ کامیاب تہٕ اَتھ کوٚرُکھ تٲییٖد گٔے حمایت کٔرٕکھ اَتھ اور سب نے تائید کی اور اولمپک کھیلوں کو پھر سے شروع کیا ساروٕے ہسا کٔرٕکھ حمایت یہِ کوٚرُکھ بیٚیہِ کھیل ہسا یہِ گِنٛدُن ہسا کوٚرُکھ بیٚیہِ شروٗع یوٗنانِک شہرن ہسا سب سے پہلے یوٗنانِک شہر یُس چھُ تَتِکۍ أنِکھ اور 6 اپریل دَپان 6 اپریل ہسا اوس 1896 منٛز گٔے ہسا بیٚیہِ اولمپکس منٛز یہِ کھیل شروٗع یہِ گِنٛدُن گوٚو دَپان یہِ ہسا روٗز ہمیشہِ کھیلن ہٕنٛز تحریٖک ہسا روٗز ہمیشہِ امیُک ناو ہسا روٗد زِندٕ 1896 منٛز ہسا روٗد یہِ اولمپک کھیلہِ ہُنٛد دُبارٕ بیٚیہِ گوٚو شروٗع پتہٕ گوٚو 3 مُلکن منٛز کھلٲڑٮ۪ن نیوٗکھ شریٖک یِم ہسا ٲسۍ کھیل کٕم ٲسۍ گِنٛدان اب یہ کھیل ہر چوتھے روٗز ہسا یہِ پرٛٮ۪تھ 4 ؤرۍین روٗز یہِ لگاتار یِہنٛز یہِ مقبوٗلیت ٲس واریاہ اَتھ ٲس واریاہ یِمن شہرت بڑھتی اور ان کی مقبولیت برابر بڑھتی چلی گئی یِہنٛز یہِ شہرت ہسا روٗز برابر چلوٕنی پتہٕ ہسا گٔے یہِ اولمپک یہِ کھیل ہسا گٔے بیٚیہِ دُنیاہس بھرس منٛز یہِ مشہوٗر دَپان پتہٕ ہسا ٲسۍ اَتھ زیادٕ سوزرلینڈٕکۍ گوٚو سوڈینٕکۍ ہسا ٲسۍ دارالخلافہٕ راجدھانی ہسا ٲس اَتھ حکوٗمت کا صدرِ مُقام ییٚتہِ چھُ سوڈینس منٛز تہٕ یِمے ہسا ٲسۍ اولمپک کھیلس منٛز کھیل ہوٗ یہِ اور تٔتی ہسا گٔے اولمپِچ کھیل
تمام بر اعظمہٕ کہِ لگ بگ 2500 کھِلاڑی دَپان تمام بر اعظمہٕ کہِ لوٗکو ہسا 2500 لوٗکو ہسا نیوٗکھ اَتھ منٛز کھِلاڑیو نیوٗکھ اَتھ منٛز اَتھ منٛز ہسا گٔے کینٛہہ عورت تہِ شٲمِل. پھر تو جنگ عظیم کے زمانے کو چھوڑ کر ہر سال کے بعد مختلف ملکوں میں کھیلوں کا یہ بین الاقوامی مقابلہ اولمپی کھیلوں کے نام سے ہوتا رہا. دَپان پتہٕ ہسا گوٚو یہِ بیٚیہِ جنگ شروٗع تہٕ ہر 4 ؤہٕرۍ پتہٕ مختلف مُلکن سۭتۍ ہسا گوٚو مختلف مُلکن سۭتۍ ہسا گوٚو یہِ جنگ شروٗع مختلف قومن درمیان ہسا گوٚو یہِ جنگ. دَپان اَتہِ ہسا نیوٗکھ اکھ مختلف ان کے انتظام نے عالی سطح کی ایک بین الاقوامی کمیٹی کی. پتہٕ ہسا کٔرٕکھ بیٚکِس مُلکہٕ کِس درمیان اکھ بین الاقوامی کمیٹی بنٲوٕکھ جس میں حصہ لینے والے مختلف ملکوں کے نمائندے ہوتے ہیں. دَپان یِمو ہسا مختلف ملکہٕ کیو حصہٕ نیوٗکھ تِم ہسا کٔرِکھ اَتھ منٛز تِم نُمایند ہسا أنِکھ. ان کھیلوں کی تیاری پہلے سے شروع ہو جاتی. یِمن کھیلن ہٕنٛز تیٲری ٲس گٔمٕژ گۄڈٮ۪تھٕے شروٗع اور ہر ملک میں قومی مقابلوں کے ذریعے اچھے کھلاڑی کا انتخاب. دَپان پرٛٮ۪تھ کُنہِ مُلکس منٛز ہسا أنِکھ قومس منٛز پرٛٮ۪تھ کُنہِ قومہٕ منٛز ہسا أنِکھ تِم مقابل کرنہٕ خٲطرٕ اَصٕل کھلٲڑۍ ہسا أنِکھ ژٲرِتھ. پتہٕ ہسا گٔے اَتھ اولمپیز مقابل کِس ہندوستانس منٛز یُس یہِ گِنٛدان ٲسۍ کھیل ٲسۍ کران اَمِکۍ تاریٖخ ہسا روٗد اَتھ ہسا روٗز بڑٕ اہمیت اَتھ تاریٖخس کیونکہِ ان میں ہندوستان نے ہاکی میں پہلی بار سونے. دَپان ہندوستانس منٛز ہسا چھُ نِمُت گۄڈٕنِکۍ لٹہِ ہاکی پہلی بار سونے کا عالمی سۄن میڈل ہسا چھُکھ کوٚرمُت یِمو حٲصِل. باقٕے وسلام.